السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھُ علمِ صرفٕکۍ یُس اصطلاحات أسۍ پران ٲسۍ، اصطلاحاتُک ترٛیٚیِم ٹاپک چھُ آز صیغہٕ، اسم، فعل تہٕ زمانہٕ۔ صیغہٕ اگر وٕچھو، اَتھ چھِ وَنان لفظ کو کہتے ہیں۔ لفظ اورٕ یورٕ چینج کرُن، تٔتھۍ چھِ صیغہٕ وَنان۔ فار ایگزامپل، زیدٌ چھُ، یہِ تہِ چھُ صیغہٕ اکھ۔ فاعلٌ چھُ، یہِ چھُ صیغہٕ اکھ۔ فعل چھُ، یہِ تہِ چھُ صیغہٕ۔ یفعل چھُ، یفعل، یہِ تہِ چھُ صیغہٕ۔ یعنی کہِ یِم سٲری یِم چھِ صیغہٕ۔ صیغہٕ کَتھ وَنو وۄنۍ أسۍ؟ کُنہِ تہِ لفظس۔ اَتہِ پٮ۪ٹھ چھُ اسم۔ اسم کَتھ وَنو؟ اسم نام کو کہتے ہیں۔ نام کو کہتے ہیں۔ فار ایگزامپل، یِتھ کٔنۍ پٮ۪ٹھ کَنۍ نیوٗ اَسہِ زید، زیدٌ چھُ، احمدٌ چھُ۔ مثلاً مےٚ چھُ ناو جعفر، یہِ تہِ یی اَتھ منٛز۔ جعفرٌ چھُ۔ یعنی کہِ یُس تہِ أسۍ ناو نِمو، تَتھ چھِ وَنان عربیَس منٛز اسم۔ کانٛہہ تہِ ناو ٲسۍ تَن، کُنیُک تہِ، قلمٌ چھُ۔ یہِ چھُنہٕ اِنسانٕے ہُنٛد یوت کینٛہہ، قلمٌ، یہِ تہِ یی اسمَس منٛز۔ کُرسیٌ چھُ۔ یا باقٕے یِم تہِ ناو چھِ، تِم چھِ یِوان اسمَس منٛزٕے۔ کِتابٌ چھُ، یِتھ کٔنۍ۔ یعنی کہِ تُہۍ تھٲیِو یُتُے یاد، کُنہِ تہِ ناوَس، یُس تہِ ناو آسہِ، تَتھ چھِ وَنان عربیَس منٛز اسم۔ اَتہِ پٮ۪ٹھ روٗد فعل۔ فعل کام کو کہتے ہیں۔ فعل کَتھ چھِ أسۍ وَنان؟ فعل چھِ وَنان کُنہِ تہِ کامہِ۔ پَتہٕ سۄ یَتھ منٛز گژھِ، تَتھ منٛز زمانہٕ کُس آسہِ، تَتھ منٛز کیٛاہ آسہِ، تَتھ منٛز، تَتھ وَنو أسۍ کانٛہہ تہِ کٲم، مثلاً پَرُن چھُ، کھیوٚن چھُ، کھانا، پینا، پڑھنا، سونا، یا باقٕے تہِ واریاہ کامہِ، یۄس تہِ کٲم آسہِ، تَتھ چھِ وَنان فعل۔ تہٕ زمانہٕ کَتھ چھِ پَتہٕ وَنان؟ زمانَس چھِ ترٛےٚ قٕسٕم۔ تین اقسام۔ اَتھ چھِ ترٛےٚ اقسام۔ گۄڈٕنیُک قٕسم یُس چھُ، سُہ چھُ گزرا ہوا زمانہ۔ گزرا ہوا زمانہ۔ دوٚیِم یُس چھُ، موجودہ زمانہ یَتھ وَنان چھِ أسۍ۔ موجودہ زمانہ۔ ترٛیٚیِم یُس چھُ، سُہ گوٚو آنے والا زمانہ۔ آنے والا زمانہ، یعنی کہِ زمانہٕ یُس چھُ، اَتھ چھِ ترٛےٚ قٕسٕم۔ وقتَس، أسۍ وَنو زمانَس وقت۔ وقت کو کہتے ہیں۔ زمانہٕ چھِ وَنان وقتَس، تہٕ اَتھ زمانَس کۭتیٛاہ، اَتھ وقتَس کۭتیٛاہ قٕسٕم چھِ پَتہٕ؟ ترٛےٚ قٕسٕم۔ گۄڈٕنیُک قٕسٕم یُس چھُ گزرا ہوا زمانہ، یَتھ أسۍ وَنان چھِ پاسٹ تہِ، اِنٛگلِشَس منٛز یَتھ پاسٹ چھِ وَنان۔ پَتھ کُن یُس گوٚمُت زمانہٕ آسہِ، مِثال 10 مِنَٹ برونٛٹھ، 15 مِنَٹ برونٛٹھ، 20 مِنَٹ برونٛٹھ، راتھ یا اوترٕ، 4 دۄہ برونٛٹھ، 8 دۄہ برونٛٹھ، ؤری برونٛٹھ، 2 ؤری برونٛٹھ، سُہ یی سورُے کَتھ منٛز؟ گزرا ہوا زمانَس منٛز، یعنی کہِ پاسٹ یُس چھُ، سُہ ماضی یُس چھُ۔ اَتھ چھِ اُردوَس منٛز تہِ وَنان ماضی تہٕ عربیَس منٛز تہِ چھِ اَتھ وَنان ماضی۔ تہٕ پَتہٕ روٗد موجودہ زمانہ، یَتھ أسۍ وَنان چھِ اِنٛگلِشَس منٛز، سوری، پرٛیزَنٹ۔ یَتھ أسۍ وَنان چھِ پرٛیزَنٹ۔ یُس وٕنکیٚس چلان چھُ۔ بہٕ چھُس وٕنکیٚس کَتھ کران، یہِ چھُ پرٛیزنٹس منٛز گژھان۔ پرٛیزنٹس منٛز چھُس بہٕ وٕنکیٚس کَتھ کران تۄہہِ سۭتۍ۔ یَتھ وَنو أسۍ حال، یعنی کہِ یُس وٕنکیٚس زمانہٕ پَکان چھُ، یُس وٕنکیٚس زمانہٕ چلان چھُ۔ اَتہِ پٮ۪ٹھ چھُ زمانَے آنے والا زمانہ، ترٛیٚیِم قٕسم یُس زمانہٕ چھُ آنے والا زمانہ، یَتھ أسۍ فیوٗچر چھِ وَنان، مستقبل۔ مستقبل۔ مستقبل چھُ تَتھ زمانَس وَنان یُس یِنہٕ وول زمانہٕ آسہِ، یعنی کہِ برونٛٹھ کُن یُس زمانہٕ یِیہِ، پگاہ، کٲلۍ یا وٕنۍ 10 مِنٹ برونٛٹھ، 5 مِنٹ برونٛٹھ، 2 مِنٹ برونٛٹھ، 3 مِنٹ برونٛٹھ، یہِ چھُ سورُے یِوان کَتھ منٛز؟ مستقبلَس منٛز۔ یا برونٛٹھ اوس بیٚیہِ وُہُر، یہِ یی سورُے کَتھ منٛز؟ آنے والا زمانَس منٛز، یا وَنہوس فیوٗچر یا وَنہوس مستقبل۔ تہٕ یَتھ زمانَس چھِ آمٕتۍ عربیَس منٛز زٕ قٕسم کرنہٕ، زٕ پارٹ کرنہٕ، دۄن پارٹَن منٛز چھُ یہِ آمُت ڈِوایڈ کرنہٕ۔ گۄڈٕنِکِس چھِ وَنان، یُس پَتھ کُن زمانہٕ آسہِ گوٚمُت، تَتھ چھِ وَنان عربیَس منٛز ماضی۔ تَتھ چھِ اردوَس منٛز تہِ وَنان ماضی، تہٕ عربیَس منٛز تہِ چھِ اَتھ وَنان ماضی۔ تہٕ دوٚیِم تہٕ ترٛیٚیِم قٕسم یُس چھُ، یِمَن چھُ اَکُے ناو آمُت تھاونہٕ، تَتھ چھِ وَنان مضارع۔ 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 یعنی کہِ ماضیَس منٛز چھِ یِوان کَمِچ کٲم؟ پاسٹٕچ کٲم۔ تہٕ مضارعہَس منٛز چھِ یِوان وٕنکیٚس یۄس چلان چھِ کٲم یا یۄس برونٛٹھ کُن آسہِ کٲم، یِم دۄشوَے کامہِ چھِ یِوان مضارعہَس منٛز۔ یعنی کہِ اَتھ چھِ برونٛٹھ کُن گردان تہِ، یِم أسۍ برونٛٹھ کُن وٕچھو وۄنۍ، ماضِچ گردان چھِ اَکھ، مضارعٕچ گردان چھِ بیٛاکھ۔ مضارعس منٛز یۄس گردان چھِ گژھان، سۄ چھِ یِوان، تَتھ منٛز چھِ یِوان دۄشوَے، موجوٗدٕ زمانہٕ تہِ گُزریومُت، یہِ یُس یِوان وول زمانہٕ آسہِ سُہ تہِ۔ وۄنۍ اگر أسۍ وٕچھو یہِ زمانہٕ کِتھ کٔنۍ چھُ گژھان، فار ایٚگزامپٕل، اگر أسۍ گۄڈٕنِچ مثال نِمو، کھانا وٕچھو أسۍ، أسۍ وَنو، اس نے کھانا کھایا۔ اس نے کھانا کھایا، تٔمۍ کھیوٚو بَتہٕ۔ تہٕ تٔمۍ چھِ کٲم مۄکلٲومٕژ کٔرِتھ، تٔمۍ چھِ پاسٹَس منٛز کٲم کٔرمٕژ، تَمہِ موٗجوٗب چھِ اَتھ وَنان گُزرا ہوا زمانہ، یہِ چھُ مۄکلیومُت زمانہٕ۔ وۄنۍ وٕچھو أسۍ دوٚیِم، اگر أسۍ وٕچھو موجوٗدہ زمانہ۔ وہ کھانا کھاتا ہے۔ سُہ چھُ بَتہٕ کھٮ۪وان، سُہ چھُ کھٮ۪وان کینٛہہ، یا سُہ چھُ لیکھان، یا سُہ چھُ پَران، یہِ تہِ أسۍ وَنو، یا بہٕ چھُس پَران، یا بہٕ چھُس پَرناوان، یہِ تہِ أسۍ اَتھَس وَنو۔ تہٕ ترٛیٚیِم زمانہٕ یُس چھُ آنے والا زمانہ، تَتھ منٛز اگر أسۍ وٕچھو، وہ، اَمِچ مثال اگر أسۍ وٕچھو، وہ کھانا کھائے گا۔ وہ کھانا کھائے گا، سُہ کھیٚیہِ بَتہٕ۔ وُنہِ چھُنہٕ کھیوٚمُت کینٛہہ، وُنہِ چھُنہٕ شروٗع کوٚرمُت کینٛہہ، مگر وۄنۍ کَرِ، وۄنۍ کھیٚیہِ۔ پَتہٕ سُہ 10 مِنٹہِ بعد کھیٚیہِ، 15 مِنٹہِ بعد کھیٚیہِ، 20 مِنٹہِ بعد کھیٚیہِ، پَگاہ کھیٚیہِ، کٲلۍ کھیٚیہِ، مگر برونٛٹھ کُن کھیٚیہِ سُہ۔ وُنکیٚس چھُنہٕ کھٮ۪وان کینٛہہ یا وُنہِ چھُنہٕ کھیوٚمُت کینٛہہ۔ تہٕ یِمَے چھِ ترٛےٚ زمان۔ یُس یہِ زمان چھُ، یَتھ چھِ وَنان ماضی عربیَس منٛز، تہٕ یِم زٕ زمان چھِ، یِمَن دۄن کامٮ۪ن چھِ وَنان مضارع۔ ماضی گوٚو سُہ یُس پَتھ کُن گوٚمُت آسہِ، مضارع گوٚو یُس وٕنکیٚس کٲم گژھان آسہِ تہٕ یا یۄس برونٛٹھ کُن کٲم گژھِ، یِمَن دۄشوٕنی وَنو أسۍ مضارع۔